کتہِ چھِ تِم ماجہِ آز، یِمو ماجو پننٮ۪ن بچن ہمت دِژ، صبر دیُت، توکل دیُت؟ تِکیازِ صبرس پٮ۪ٹھ چھُ أکِس انسانس رُت پھل میلان۔ درسگاہس منٛز تہٕ دارالعلومس منٛز چھُنہٕ صُبحٲے دۄدٕ گِلاس میلان کینٛہہ۔ موج چھُ صُبحٲے تھاوان ژۄچہِ ہن تھٔنۍ تہِ مٔتھِتھ گرِ۔ موج أمِس صُبحٲے فجرسٕے بچہِ گژھِ ہُشار۔ أزِکۍ والدین چھِ أمِس بچس بیٚیہِ ترٛاوان کمل، کر تام آرام۔ ژٕ چھُکھ ٹیوٗشن کران کران واریاہ زیادٕ تھکان۔ ژٕ چھُکھ دۄہس آسان 10 ٹُو 4 سکوٗل۔ اَمہِ پتن 4 بجہِ یِتھ 10 کِلوٗ بیگ ہٮ۪تھ وۄتھ سا 5 بجے، گژھ سا ژٕ میڈمہِ نِش، گژھ ژٕ سرس نِش۔ یہِ چھُ اورٕ یِوان شامس، شامس چھِ أمِس یہِ موج بستر ترٛاوان۔ اگر أمِس اولادس صُبحٲے اللہ تعالیٰ ہن توفیق دیُت وۄتھنس، أمِس چھُ موج ونان، "کر تام آرام، وُنہِ چھُکھ ژٕ لۄکُٹ۔" صبر چھُ انتہٲیی ضروٗری۔ یِمن ماجن اوس یِمن اولادن صبر دِنٕچ تہٕ ہمت دِنٕچ کوٗشش کرٕنۍ، ضروٗر کرِ ہا یِمن کامیاب حضرت اللہ جل شانہ جل ذکرہ۔ اخلاق تہٕ کردار کُس ہیٚچھنایہِ بچن؟ ہمساے، وۄستاد، درسگاہ؟ نہ، نہ۔ اگر أمِس اخلٲقی تعلیٖم میلہِ، سُہ گژھِ ماجہِ ہٕنٛز تعلیٖم آسُن۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شروعس اندر تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام تہٕ یہِ دین مبین واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ اسلامس اندر چھُ خاندٲنی نظامس انتہٲئی زیادٕ اہمیت، اور شریعتن تہِ چھُ خاندٲنی نظامس تہٕ گھریلو زندگی انتہٲئی زور دیُتمُت۔ شریعتن چھُ زندگی ہُنٛد پرٛٮ۪تھ اکھ معاملہٕ تہِ واضح کوٚرمُت۔ اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن عظیٖم نعمتن اندر چھِ اکھ بٔڑ نعمت۔ سُہ نعمت چھِ ماجہِ ہٕنٛدِ شکلہِ منٛز۔ اور أمِس ماجہِ تہِ چھُنہٕ شریعتن ووٚنمُت کہِ ژٕ چھکھ مکلف خٲلی أمِس اولادس پرورش کرنس منٛز، بلکہِ أمِس ماجہِ چھُ أمِس اولاد سٕنٛز تربیت تہِ مطلوب۔ زٕ نقطہٕ یتھ خطبہ جمعہس اندر یِم بہٕ باونٕچ کوٗشش کرٕ۔ گرچہ از 10 محرم چھُ یوم عاشورہ، اکثریت چھِ مسلمانن ہٕنٛز یِم از روزدار چھِ۔ یِم راتھ تہِ ٲسۍ روزدر، از تہِ چھِ روزدر۔ تِہنٛدٮ۪ن پٔتمہِ ؤریہِ کٮ۪ن تمام گۄنہن چھُ مغفرت کران رب ذوالجلال۔ اکھ نقطہٕ چھُ، کیٛاہ مٲلِس ماجہِ چھا یُتُے کہِ یِم کرن اولادن بٔڑۍ، کِنہٕ یِمن چھِ بیٚیہِ کۄس تام ذمہٕ دٲری اولادن ہٕنٛدۍ تٔنۍ؟ دوٚیِم نقطہٕ چھُ خطبہ جمعہس منٛز غیاب التواصل بین الآباء والابناء۔ یِم مٲلۍ سٕنٛز تہٕ نیٚچوۍ سٕنٛز کتھ باتھ کیازِ گٔے گرن منٛز ختم؟ شامس اوس مول تہٕ نیٚچوٗ آسان مشورٕ کران، پگاہ کیٛاہ کرو۔ از چھِ أکسٕے گرس منٛز سٲری جسم أکسٕے چھتس تل کنۍ، جسم أکسٕے جایہِ جمع، مگر دل چھُ متفرق۔ اکھ أکِس عالمس، بیٛاکھ چھُ بیٚیِس عالمس۔ تۄہہِ آسہِ تمامن معلوم کہِ اگر علماء، یِم عٲلِم چھِ بنان، یہِ چھُنہٕ یونیورسٹی منٛز گٔژھِتھ بنان ڈائریکٹلی کینٛہہ۔ یہِ فلاسفر تہٕ پروفیسر چھُنہٕ بنان کالجن منٛز تہٕ یونیورسٹیزن منٛز گٔژھِتھ کینٛہہ۔ دروسن منٛز بیٚہمو، حلقاتن منٛز بیٚہمو، بلکہِ أمِس اولادس چھُ گۄڈٕنیتھ یہِ عٲلِم بننٕچ صلٲحیت پٲدٕ گژھان ماجہِ ہٕنٛزِ کۄچھِ منٛز۔ تۄہہِ کۭتیاہن متعلقن چھُ وُنِس تام بوٗزمُت؟ ہے، تِم ٲسۍ وُنہِ دۄدٕے چٮ۪وان۔ دۄد چٮ۪وان معنی گوٚو تِم ٲسۍ لۄکٹی، ییٚلہِ تِمو قرآنِ مجیٖد حفظ کوٚر۔ أمِس ماجہِ ہٕنٛز یہِ تربیت، یۄس گۄڈٕنِچ اُستانی، گۄڈٕنِچ معلمہ تہٕ گۄڈٕنیُک مدرس أمِس بچس آسان چھُ۔ کیازِ گٔے سانٮ۪ن اولادن تفریق؟ کیازِ چھِ اصل حقیقی منہج نِش از سٲنۍ نوجوان تہِ دوٗر؟ اتھ کھالو نہٕ أسۍ وۄستادن غلطی ڈائریکٹ کینٛہہ۔ غلطی چھِ ماجہِ، ییٚمۍ ماجہِ نہٕ پننِس بچس شروعس منٛز تربیت ہیٚژ کٔرِتھ کینٛہہ۔ حلقات العلم گوٚو ضروٗری۔ گۄڈٕ چھُ اَسہِ سمجھُن ماجہِ ہُنٛد مقام کیٛاہ چھُ اسلامس منٛز۔ مکانۃ الام فی الاسلام۔ اللہ تعالیٰ ہن ییٚتہِ عبادتُک ذکر کوٚر، "واعبدوا اللہ ولا تشرکوا بہ شیئا"۔ عبادت کٔرِو اللہ تعالیٰ سٕنٛز، تٔمِس سۭتۍ ٹھٔہرٲوزیو نہٕ شریٖک کینٛہہ۔ مگر رۄبن رلٲو پننِس عبادتس سۭتۍ مٲلِس ماجہِ ہٕنٛز وفادٲری تہٕ فرما بردٲری۔ فرموکھ، "واعبدوا اللہ ولا تشرکوا بہ شیئا وبالوالدین احسانا۔" اگر نہٕ مٲلِس ماجہِ ہٕنٛدِس مقامس اہمیت آسہِ ہا کینٛہہ، اگر نہٕ یِمن تھوٚد مقام آسہِ ہا کینٛہہ، تیٚلہِ ہیٚکہِ ہے کائناتُک رۄب پننہِ عبادتہٕ ورٲے بیٚیہِ کُنہِ جایہِ مٲلِس ماجہِ ہُنٛد ذِکِر کٔرِتھ۔ مگر ییٚتہِ رۄبن فرموو پنٕنۍ عبادت، تتہِ کوٚرُن ذِکِر مٲلِس ماجہِ سۭتۍ وفا۔ مےٚ کوٚر غالباً پٔتمِس خطبہ جمعس منٛز ذِکِر، ییٚلہِ پرٛژھنہٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ زیادٕ حسنِ سلوٗکُک مستحق کُس مٲلِس ماجہِ منٛز؟ ترٛیٚیہِ لٹٮ۪ن فرمووُکھ موج، ژوٗرِمہِ لٹہِ فرمووُکھ مول۔ امہِ سۭتۍ چھُ أمِس ماجہِ ہُنٛد مقام تران فِکرِ کہِ أمِس ماجہِ کوٗتاہ مرتبہٕ، تِکیازِ مشقت، سختی، تکلیف، یہِ چھُنہٕ مول تُلان تیوٗتاہ کینٛہہ، یوٗتاہ ماجہِ چھُ پٮ۪وان تُلُن۔ ماجہِ چھِ رحمس اندر آسان اولاد 9 رٮ۪تھ، سُہ سختی۔ ماجہِ چھِ ولادتٕچ سختی، ماجہِ چھِ دۄد چاوناونٕچ سختی۔ اوے فرمو پیغمبر کریم صلی اللہ علیہ وسلم ترٛیٚیہِ لٹہِ، کٔمِس سۭتۍ کرکھ حسنِ سلوٗک؟ اُمُک، موج چھِ۔ ماجہِ سۭتۍ کر بہتری، ماجہِ سۭتۍ کر حسنِ سلوٗک۔ مگر کُنہِ حدس تام اگر از نافرمٲنی گژھان چھِ، یِمن مٲلٮ۪ن تہٕ ماجن تہِ ونہٕ بہٕ، کُنہِ حدس تام چھِو تُہۍ پانہٕ تہِ ذِمہٕ دار۔ تۄہہِ تھووُ نہٕ یِمن بچن کُن شروع پٮ۪ٹھے سُہ خیال کینٛہہ، یُس خیال یِمن بچن دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماجہِ ہُنٛد مقام ییٚلہِ بوٚڑ گژھِ، بُزرگ، سفید ریش، دۄنوَے یا دۄیو منٛز اکھ، تتہِ چھُ آمُت شریعتن ووٚنمُت، "فلا تقل لهما أف"، یِمن ٲسۍزِ نہٕ اُف تہِ کران کینٛہہ۔ ییٚلہِ وۄنۍ مول موج کٲنٛسہِ شخصس ییٚمہِ دُنیا رۄخصت گژھِ، نیٚچوِس کتہِ چھُ یہِ مول موج مشرف گژھان؟ مرنہٕ پتہٕ تہِ چھُ أمِس یہِ بچہِ فرما بردار کرنُک مطلوب شریعتن ٹھہروومُت۔ ییٚتہِ نہٕ مرنہٕ پتہٕ ژٕ مول موج کُنتران سۭتۍ ترٛاوُن، پتہٕ آسکھ نہٕ زٕہٕنۍ ژٕ مٲلۍ سُنٛد ناو ہٮ۪وان تہٕ ماجہِ ہُنٛد ناو ہٮ۪وان۔ مرنہٕ پتہٕ تہِ کٔرۍزِ یِمن سۭتۍ رٕژر تہٕ خٲر۔ ییٚمِس ماجہِ ہُنٛد مقام چھُ گۄڈٕ أکِس اِنسانَس سمجھُن، تیٚلہِ ترِ فِکرِ۔ ماجو چھُ علماء دِتمٕتۍ، ماجو چھُ علماء دِتمٕتۍ یَتھ قومَس۔ چاہے تُہۍ سُہ امام اوزاعی صٲب نیٖتون یا تُہۍ امام بخاری صٲب نیٖتون۔ أسۍ پکو شروع پٮ۪ٹھ۔ ییٚتہِ اوس عظیٖم ماجہِ ہُنٛد عظیٖم فرزند۔ سُہ گوٚو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماجہِ اگر کانٛہہ مقام، سُہ چھُ پیغمبر کریم سٕنٛدِ وجہ سۭتۍ علیہ الصلوۃ والسلام۔ ییٚلہِ ژٕ وٕچھان چھُکھ یِمن ماجن کۄس ٲس ذِمہٕ دٲری اولادن ہٕنٛدۍ تٔعیٖن، گۄڈٕنِچ ذِمہٕ دٲری ٲس تِمن التربیت الایمانیہ۔ یِم کرہن پننٮ۪ن بچن تہٕ گوٚبرن ایٖمٲنی تربیت۔ ایٖمٲنی تربیت کرِ سۄے موج یۄس پانہٕ ایٖمان واجِنۍ آسہِ۔ اسہِ چھُ اکھ کلمہٕ، ییٚمۍ کلمن تۄہہِ تہٕ اسہِ رشتہٕ قٲیِم کوٚر، سُہ چھُ لا الہ الا اللہ محمد رسول اللہ۔ أمِس بچس کُس ہیٚچھنایہِ لا الہ الا اللہ؟ یہِ ٲس ماجہِ ذِمہٕ دٲری۔ آز چھِ الحمدللہ ماجہِ آسان سنڈے کلاسن منٛز بِہِتھ، کلاس روٗمن منٛز لۄکٹٮ۪ن لۄکٹٮ۪ن بچن سۭتۍ۔ اگر تٔمِس ماجہِ آسہِ وٕنکیٚنس گژھان لۄکٹٮ۪ن بچن سۭتۍ بِہُن تھوڑا ناگوار، مُشکِل آسٮ۪س گژھان، مگر یۄس أمۍ سٕنٛز کۄچھِ منٛز ذُریت یِنہٕ واجِنۍ آسہِ، تِمن آسہِ اکھ عظیٖم تربیت۔ أمِس بچس ہیٚچھناوِ ہے لا الہ الا اللہ موج، مگر ییٚلہِ باجہِ تہِ آسہِ ہے پتہ لا الہ الا اللہ کیٛاہ گوٚو، اَمِکۍ شرٲیِط کیٛاہ، اَمیُک طریٖقہٕ پرنُک کیٛاہ۔ اگر یہِ موج، ییٚمِس گۄڈٕنیتھ حق اوس أمِس بچس اللہ تعالیٰ سُنٛد محبت ترٛاوُن، محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد محبت ترٛاوُن، یہِ چھِ گۄڈٕنِچ موج یۄس پننِس بچس قرآن کریٖمُک شعوٗر دی ہا۔ ہے ایسی مائیں موجود ہیں الحمدللہ۔ تۄہہِ آسِوٕ پٔتمہِ لٹہِ بوٗزمُت، انڈیاہس منٛز گوٚو، پوٗرٕ ہندوستانس منٛز گوٚو حفظ کمپٹیشن بچن، حفظ کمپٹیشن گوٚو۔ أکۍ بچن اوس پوٚرمُت أکِس دارالعلومس، تٔمۍ کوٚرمُت تتہِ حفظ۔ بیٚکۍ بچن پوٚرمُت بیٚیِس دارالعلومس، تٔمۍ کوٚر تتہِ قرآن حفظ۔ بیٚکۍ پوٚر بیٚیِس درسگاہس، تٔمۍ کوٚر تتہِ قرآن حفظ۔ مگر لۄکُٹ اکھ بچہٕ، یِہوٚے ہارڈلی ییٚلہِ پران آسہِ، یا آسہِ پران فٔسٹس، نتہٕ آسہِ پران سیکنڈس۔ أمِس بچس چھُ سورُے قرآن کریم حفظ، 30 سپارٕ چھِ یاد۔ وۄنۍ ییٚلہِ باقیو بچو درسگاہس منٛز پوٚرمُت آسہِ، تتہِ ووٚن ساروِیو کہِ أمۍ تہِ آسہِ کُنہِ درسگاہس منٛز پوٚرمُت۔ أمِس بچس متعلق کوٚرُکھ معلوٗم، اما أمۍ کتھ دارالعلومس منٛز پوٚر، أمۍ کتھ درسگاہس منٛز کوٚر قرآن کریم یاد۔ ییٚلہِ أمِس بچس پرٛژھُکھ، "گوٚبرا، چٲنِس دارالعلومس کیٛاہ چھُ ناو؟" دوٚپُن، "میٲنِس دارالعلومس چھُ ناو مدرسۃ الام۔ مےٚ چھُ قرآن کریم کوٚرمُت پننہِ ماجہِ نِش یاد، بیٚیہِ گوس نہٕ بہٕ کُنہِ درسگاہس تہٕ دارالعلومس۔" ییٚلہِ موج تِژھ آسہِ، یۄس موج پننِس بچس یِژھ تربیت کرِ، قرآن کریم ہیٚچھناوِ، یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ ماجہِ پتہ آسہِ۔ مسجد نبویس منٛز چھُ مول پننِس بچس نکھس تُلِتھ اکہِ کوٗنہٕ پٮ۪ٹھ بیٚیِس کوٗنس تام سورہ ملک بوزناوان۔ کتہِ چھِ تِم مٲلۍ؟ مسجد نبویس منٛز چھُ موج رٹان پننہِ بچی تٔتی نیٚبرٕ کنہِ، صحنس منٛز یا أنٛدرٕ کنہِ، بوزناو سا گوٚبرا تام ژٕ سورہ یاسین، ییٖتِس کالس خۄفتن نٮ۪مازِ ہُنٛد وقت واتہِ۔ تِمن آسہِ نا ایٖمٲنی تربیت؟ یِمو ماجو چھُ واقعی پننہِ موج آسنُک حق ادا کوٚرمُت۔ اَسہِ چھُ بس ماجن یُتُے یوت، صُبحٲے بریک فاسٹ دیُن، لنچ دیُن، یِمن تمام ضروٗریات یِم مُکمل کرنہِ، مگر تربیت نِش روٗدۍ محروٗم۔ تربیت چھِنہٕ کینٛہہ۔ اور تۄہہِ کۭژاہ گژھن مثال؟ اکھ گوٚو کہِ یہِ چھِ رضاعت، رضاعت چھِ ونان دۄد چاناونس، یہِ چھُ ماجہِ حق اولاد سُنٛد۔ موج چھِ أمِس بچس چاناوان دۄد، مگر دۄد چاناوان چاناوان تہِ ہیٚکہِ أمِس بچس یہِ ذِکِر ہیٚچھنٲوِتھ۔ آز چھُنہٕ موبایلہٕ ورٲے بچہٕ اکھ میوٗر تہِ رٹان۔ اسہِ کرِ مول موج ٲسِتھ، اسہِ بنٲے بچہِ شروع پٮ۪ٹھے عادی امہِ سکریٖنٕکۍ۔ اور ییٚلہِ ژےٚ أمِس بچس عادت کوٚرُتھ، امہِ پتن ژٕ أمِس نِش لا الہ الا اللہ پر، ژٕ قرآن کریٖمٕچ تلاوت لاگ، ژٕ ذکر اللہ لاگ، یہِ مانہِ نہٕ ژےٚ کھیوٚن تہٕ چیوٚن کہِ ییٖتِس کالس نہٕ أمِس سُہ سسٹم ژٕ دِکھ یُس ژےٚ أمِس شروع پٮ۪ٹھے ذہنس منٛز ترٛووُتھ۔ 9 رٮ۪تُن بچہِ، 6 رٮ۪تُن بچہِ، ییٚمِس نہٕ موبایلہٕ ورٲے، سُہ چھُنہٕ بالکل ژھۄپَے کران۔ یہِ چھُنہ ماجہِ ہٕنٛزٕے دین، یہِ کتہِ کھالو أسۍ ہمساین خطا؟ یہِ چھُنہ مٲلۍ سٕنٛز دین، یہِ کتہِ کھالکھ ژٕ ہمسایس خطا؟ ذِکِر تہِ مٔشرٲوِتھ، قرآن تہِ مٔشرووُتھ، تمام انبیاء کرامن ہٕنٛدۍ قصہٕ تہِ منٛدشٲوِتھ ژےٚ۔ قصص الانبیاء، حوار ٲسۍ مٲلۍ پٔتھر کران پانہٕ ؤنۍ۔ پانہٕ ؤنۍ ٲسۍ شامس کتھ باتھ کران مول تہٕ نیٚچوٗ انبیاء کرامن منٛز علیہم الصلوۃ والسلام۔ سُہ چھُ اسہِ نِش مفقوٗد، سُہ چھُ رٲیِب۔ اکھ موج ییٚمِس ناو چھُ حضرت ام سلیم بنت ملحان رضی اللہ تعالیٰ عنہ۔ تَلہٕ حض أمِس ہِش موج گژھن آز پٲدٕ۔ ام سلیم چھِ موج حضرت انس بن مالکس رضی اللہ تعالیٰ عنہ۔ یہِ گٔے سۄے ام سلیم ییٚمِس حضرت ابو طلحہ صٲبن نِکہُک پیغام دیُت۔ پانہٕ اوس سُہ وُنہِ کٲفرٕے، پانہٕ اوسُن نہٕ اسلام کوٚرمُت قبوٗل کینٛہہ، مگر ام سلیمس دیُتُن نِکہُک پیغام، مےٚ سۭتۍ کر نکاح۔ ام سلیمن ووٚنُس، مےٚ چھِ رغبت، بہٕ کرٕ ژےٚ سۭتۍ نکاح، مگر ژٕ چھُکھ وُنہِ اسلام کِس دٲیرس منٛز دٲخل گژھنَے۔ ابو طلحس ونیو وجہ، سبب، یہِ آو پیغمبر کریم نِش علیہ الصلوۃ والسلام۔ بہٕ حض پرٕ ہا کلمہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، اگر ژٕ کلمہٕ پرکھ، چانہِ تہٕ میانہِ نکاحُک یُس مہر لیکھنہٕ یی، سُہ آسہِ چون یہِ کلمہٕ پرُن، بس، بیٚیہِ چھُنہٕ مےٚ مال چون ضروٗرت کینٛہہ۔ نتہٕ چھُ ابو طلحہ بڑٮ۪ن تٲجرن منٛز، بڑٮ۪ن تٲجرن منٛز چھُ ابو طلحہ۔ یُتھُے کلمہٕ پوٚرُکھ، یِمن دۄنوٕنی اُمہِ سلیم تہٕ ابو طلحس گوٚو نکاح۔ نکاحس منٛز آو مہر لیکھنہٕ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ حضرت انس بن مالک تہِ چھُ أمِس نیٚچوٗ۔ ابو طلحہ صٲبس سۭتۍ تہِ کوٚرُن نکاح۔ سیرت چٮ۪ن کتابن منٛز چھُ لیکھِتھ، دپان، یُتھُے مدینہ اوٚن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم، تمام مدینٕکۍ لُکھ درٛایہِ رسول رحمتن نِش صلی اللہ علیہ وسلم، سٲری چھِ ہدیہ دِوان، گفٹ دِوان، تحفہٕ دِوان رسول رحمت صلی اللہ علیہ وسلم۔ اُمہِ سلیم کے پاس تو دینے کے لیے کچھ بھی نہیں ہے۔ اُمہِ سلیم تہِ گژھِ ہے گفٹ ہٮ۪تھ رسول رحمتن علیہ الصلوۃ والسلامن، مگر چھُیی نہٕ کینٛہہ۔ وۄنۍ کیٛاہ کرِ یہِ اُمہِ سلیم؟ یہِ چھِنہ موج، ییٚمۍ پننِس بچس صحیح تربیت آسہِ کٔرمٕژ۔ اُمہِ سلیم تہِ درٛایہِ رسول رحمت سٕنٛدِس خدمتس منٛز علیہ الصلوۃ والسلام۔ تۄہہِ چھا پتہ تٔمۍ کیٛاہ تحفہٕ نیوٗ؟ یِمن سیرت چٮ۪ن کتابن منٛز چھُ درج، دپان، فأتت بابنها انس۔ حضرت اُمہِ سلیمن تُل بطور تحفہٕ پنُن نیٚچوٗ رسول رحمت سٕنٛدِ خٲطرٕ علیہ الصلوۃ والسلام۔ یُتھُے اُمہِ سلیم اندر ژایہِ، أمۍ کوٚر عرض، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، مدیٖنہٕ کیو تمام لوٗکو دِتی ژےٚ گفٹ تہٕ تحفہٕ، مےٚ نہ حض چھُنہٕ دِنہٕ خٲطرٕ کینٛہہ۔ بس مےٚ چھُ یہِ رۄبن سوٗزمُت نیٚچوٗ، عمر چھُ 10 ؤری أمِس نیٚچوِس۔ کُس موج ویٚژھِ 10 ؤرِس نیٚچوِس پننٮ۪ن أچھن نِش دوٗر کرٕنۍ؟ دوٚپنس، یہِ کٔرۍتون پننہِ خدمت خٲطرٕ قبوٗل یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر قبوٗل حضرت انس رضی اللہ تعالیٰ عنہ۔ تحفہٕ چھِنہ سٲری دِوان، أمۍ دیُت نیٚچوٗ تحفہٕ۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلمو یہِ قبوٗل کوٚر، أمِس چھِ اَمے ساتن کُنیت تھاوان نبی رحمت صلی اللہ علیہ وسلم ابو حمزہ رضی اللہ تعالیٰ عنہ۔ اُمہِ سلیم فرماوان، دپان، رسول رحمت سُنٛد میٲنِس نیٚچوِس قبوٗل کرنُے یوت، یہِ اوس أمِس میٲنِس نیٚچوِ سٕنٛدِ خٲطرٕ دُنیاہَس منٛز تہِ کٲفی، ٲخرتس منٛز تہِ کٲفی۔ کیٛاہ أمۍ ماجہِ ٲس نا أمِس بچس صحیح تربیت کٔرمٕژ؟ زانو یہِ تلمذ کوٚر تاہ حضرت انس بن مالکن در خدمت محمد رسول اللہ۔ از کۭتیاہ حدیث چھِو تُہۍ بوزان؟ عن انس بن مالک رضی اللہ عنہ، دپان حضرت انس بن مالک چھُ روایت کران، فرمو رسول اللہ، یہِ چھِ تٔمِس ماجہِ ہٕنٛز تربیت، ییٚمۍ نیٚچوٗ ترٛوو در خدمت محمد عربی صلی اللہ علیہ وسلم۔ أمِس ماجہِ ہٕنٛدِ کھۄتہٕ ؤنۍ تو مےٚ، کۄس بٔڑ موج آسہِ؟ یِمو ماجو چھِ علماء دِتمٕتۍ قومس، یِمو ماجو چھِ عٲلِم دِتمٕتۍ، یِمو ماجو چھِ طالب علم دِتمٕتۍ۔ یِمن ماجن گۄڈٕ پانہٕ تربیت آسہِ، ییٚمہِ علمِ دیٖنٕچ تربیت۔ یہِ چھُنہٕ اکتفا کرُن خٲلی کیٛاہ کھیٛاناونس تہٕ چاناونس پٮ۪ٹھ کینٛہہ۔ قلمُک محبت اگر بچس گژھِ، عظیٖم کردار آسہِ ماجہِ ہُنٛد۔ مول آسان دۄہس ڈیوٹی، دُکانس مٔزوٗر۔ أمِس بچہٕ سُنٛد اکثر وقت چھُ ماجہِ سۭتۍ۔ قلمُک محبت ترٛایہِ موج، کِتابن ہُنٛد محبت ترٛایہِ موج۔ اگر اولاد آسہِ نعوذ باللہ نافرمان، تتھ تہِ آسہِ وجہ اکثر، سۄ تہِ آسہِ موج۔ ییٚلہِ نہٕ ماجہِ پانہٕ آسہِ سُہ طریٖقے۔ ییٚتہِ چھُے ژےٚ عظیٖم امامن منٛز، بڑٮ۪ن امامن منٛز، یِم زن ائمہ اربعہ چھِ، ژور بٔڑۍ امام، امام ابو حنیفہ رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ، امام مالک رحمۃ اللہ علیہ، امام احمد بن حنبل رحمۃ اللہ علیہ۔ یِمن ژورن امامن منٛز چھُ اکھ امام، ییٚمِس ناو چھُ حضرت امام احمد بن حنبل رحمۃ اللہ علیہ۔ لچھن منٛز، ساسن منٛز نہٕ کینٛہہ، لچھن منٛز ٲسۍ امام احمد بن حنبل صٲبس زبٲنی حدیث یاد۔ مگر تۄہہِ چھا پتہ وجہ کُس؟ وجہ چھُ موج بس، خالی موج۔ امام احمد بن حنبلس چھُ ماجہِ ناو حضرت صفیہ بنت میمونہ۔ یِہوٚے چھُ سُہ موج۔ أکِس فقیٖر گرس منٛز تہٕ غریٖب گرس منٛز چھِ امام احمد بن حنبل صٲبن زندگی گُزٲرمٕژ۔ عیش و عشرت نہٕ کینٛہہ، راتس نہٕ زٕ زٕ مٹرس کینٛہہ۔ چٹایہِ پٮ۪ٹھ ٲسۍ صُبحٲے ؤتھِتھ لَہہ آسہٕ آسان چٹایہِ ہٕنٛز دۄنوٕنی ماجہِ پٔتھرن، ماجہِ تہِ تہٕ امام احمد بن حنبل صٲبس تہِ۔ تیٚلی آو نا امام احمد بن حنبل رحمۃ اللہ علیہ۔ غربت زندگی۔ مات ابوہ وہو طفل۔ امام احمد بن حنبل صٲبس گُزریو مول، سُہ اوس لۄکُٹ بچہٕ۔ ییٚمِس تُہۍ ونان چھِو، یہِ گوٚو مٲلۍ یتیٖم۔ أمِس کٔمۍ کٔر تربیت؟ یہِ کٔمۍ بنوو امام؟ یہِ دیُت أمۍ ماجہِ یتھ اُمتس یوٗتاہ بوٚڑ امام۔ أمۍ سٕنٛز ماجہِ سٲرٕے تربیت کٔر أمِس ماجہِ۔ ییٚلہِ لۄکُٹ اوس، امام احمد بن حنبل فرماوان رحمۃ اللہ علیہ، دپان، مےٚ تہِ کوٚر قرآنِ کریٖم، مےٚ ٲس عمر 10 ؤری، مےٚ تہِ کوٚر قرآنِ کریٖم سورُے حفظ، مگر میٲنۍ معلمہ، میٲنۍ استانی، میٲنۍ وۄستاد، سُہ اوس نہٕ کانٛہہ دارالعلوم، کانٛہہ درسگاہ نہٕ، بلکہِ میٲنۍ وۄستاد ٲس میٲنۍ موج صفیہ بنت میمونہ۔ 10 ؤرین منٛز کوٚر امام احمد بن حنبل صٲبن قرآنِ کریٖم حفظ۔ کیٛاہ یہِ چھُنا بہتریٖن موج؟ أمۍ ماجہِ کوٚر نا پننِس بچہٕ سُنٛد حق ادا؟ یِہوٚے امام احمد بن حنبل فرماوان، دپان، وکانت امی، مےٚ ٲس صُبحٲے فجرس موج یِوان اور أتی ٲس مےٚ سُہ ہُشار کران۔ اَمہِ پتن اوس مےٚ یہِ موج پلو دِوان برونٛٹھ کُن، رٹھ لاگ یِم پلو۔ فجرس ٲس أمِس موج کران ہُشار۔ گویا فکری طور اتہِ ٲس موج تہِ پانہٕ گۄڈٕ صُبحٲے فجرس وۄتھن واجہِ۔ اولادن پٮ۪ٹھ اونٛگُج تُلنہٕ برونٛٹھ أمِس مٲلِس ماجہِ پزِ سنُن پننِس پانس، مےٚ کریا اولادن ہٕنٛدۍ حقوٗق ادا کِنہٕ نہٕ؟ دپان، یہِ موج ٲس مےٚ صُبحٲے یِوان ہُشار کران، پلو دِوان، پتہٕ ٲس مےٚ سُہ وضوٗ کرنہٕ خٲطرٕ آب تہِ دِوان۔ اَمہِ پتہٕ اوسُس بہٕ وضوٗ بناوان۔ اَمہِ ساتہٕ چھِ میٲنۍ عمر 10 ؤری۔ وۄنۍ ییٚمہِ ساتہٕ امام احمد بن حنبل سٕنٛز موج أمِس فجر پرنہٕ خٲطرٕ یہِ آب ٲس دِوان وضوٗ کرنہٕ خٲطرٕ، مسجد ٲس تھوڑا دوٗر۔ پتہٕ وَنہِ ہے یہِ موج پننِس أمِس 10 ؤرِس بچس، "وۄتھ سا نیر مسجد، ییٚتہِ ما چھُ مستوٗراتن عادتٕے صُبحٲے فجرس مسجد نیرنس، وۄتھ نیر مسجد۔" مگر نہ، امام احمد بن حنبل فرماوان، بہٕ اوسُس لۄکٹُے، مےٚ ٲس موج نیران برابر مسجد تام سۭتۍ۔ مےٚ ٲس موج نیران برابر مسجد تام سۭتۍ۔ اور أمۍ تربیتن بنوو امام احمد، امام احمد بن حنبل رحمۃ اللہ علیہ۔ دپان، یُتھُے مےٚ وٲنٛس گٔے 16 ؤری، اَمہِ پتن ووٚن مےٚ واجہِ، "وۄتھ سا گنٛڈ بستر، وۄنۍ نیر ژٕ حدیث ہیٚچھنہٕ خٲطرٕ۔ قرآن تہِ پوٚرُتھ ژےٚ، حفظ تہِ کوٚرُتھ ژےٚ، وۄنۍ نیر ژٕ طلبِ حدیث خٲطرٕ۔" تَلہٕ حظ مےٚ ؤنِو، ییٚتہِ کَتہِ چھِ تِم ماجہِ، یِمو ماجو پننٮ۪ن کورٮ۪ن ووٚن، "تُہۍ گٔژھتو شامَس درسگاہ"؟ ییٚتہِ کُس چھُ سُہ مول، ییٚمۍ مٲلۍ پننِس بچس ووٚن، "ژٕ گژھ شامَس درسگاہ"؟ ایسے والدین تو آج کل نظر ہی نہیں آتے۔ یِہوٚے امام احمد بن حنبل فرماوان، دپان، نیٚچوٗ اکھ اوس حفظ کرنہِ پکان مسجد منٛز، دوٗرٕے پہم اوسُس، دوٗرٕے پہم۔ وٕچھ ماجن کیٛاہ چھُ خیال۔ أمِس گوٚو وُنہِ عادت دوٗرٕے پہم گژھنس، یہِ اوس قرآنِ کریٖم کران سورُے یاد۔ أمِس ووٚن اَکہِ ساتن امام احمد بن حنبل صٲبن رحمتہ اللہ علیہ، أمۍ سٕنٛز ماجہِ، دوٚپنس، "ہے، ییٖتِس کالس چون بچہٕ أنٛدرٕ کنہِ اُستادس نِش چھُ آسان، ژٕ چھکھ آنٛگنس آسان نژان، ژٕ چھکھ آنٛگنس آسان نژان۔ أمِس کٔرۍزِ ایڈمِشن تھوڑا نزدیٖکٕے کُنہِ مسجد منٛز، ییٚتہِ یہِ قرآنِ کریٖم حفظ کرِ ہا۔" ماجہِ ووٚن، دوٚپُن، "بہٕ کرٕ یتھ آنٛگنس منٛز کھڑا روزنُے برداشت، مگر میٲنِس نیٚچوِس آو کٔتۍ تامتھ آو یہِ قرآنِ کریٖم حفظ کرنس یتھ جایہِ۔ مےٚ چھُ خوف، اگر بہٕ یہِ بیٚیِس سکوٗلس ترٛاوَن، بیٚیِس مسجدِ منٛز ترٛاوَن تہٕ بیٚیِس درسگاہس ترٛاوَن، مےٚ چھُ خوف، یہِ گوٚژھ نہٕ اَمہِ پتہٕ وَنُن، ہے، بہٕ گژھے نہٕ درسگاہ کینٛہہ۔" یہِ چھِ ماجن فِکر اولادن ہٕنٛدۍ تٔہی، یِمو چھُ برابر یِہٕنٛدۍ حقوٗق ادا کٔرِتھ۔ کتہِ چھِ تِم ماجہِ آز، یِمو ماجو پننٮ۪ن بچن ہمت دِژ، صبر دیُت، توکل دیُت؟ تِکیازِ صبرس پٮ۪ٹھ چھُ أکِس انسانس رُت پھل میلان۔ درسگاہس منٛز تہٕ دارالعلومس منٛز چھُنہٕ صُبحٲے دۄدٕ گِلاس میلان کینٛہہ۔ موج چھُ صُبحٲے تھاوان ژۄچہِ ہن تھٔنۍ تہِ مٔتھِتھ گرِ۔ موج أمِس صُبحٲے فجرسٕے بچہِ گژھِ ہُشار۔ أزِکۍ والدین چھِ أمِس بچس بیٚیہِ ترٛاوان کمل، کر تام آرام۔ ژٕ چھُکھ ٹیوٗشن کران کران واریاہ زیادٕ تھکان۔ ژٕ چھُکھ دۄہس آسان 10 ٹُو 4 سکوٗل، امہِ پتن 4 بجہِ یِتھ 10 کِلوٗ بیگ ہٮ۪تھ وۄتھ سا 5 بجے، گژھ سا ژٕ میڈمہِ نِش، گژھ ژٕ سرس نِش۔ یہِ چھُ اورٕ یِوان شامس، شامس چھِ أمِس یہِ موج بستر ترٛاوان۔ اگر أمِس اولادس صُبحٲے اللہ تعالیٰ ہن توفیق دیُت وۄتھنس، أمِس چھُ موج ونان، کر تام آرام، وُنہِ چھُکھ ژٕ لۄکُٹ۔ صبر چھُ انتہٲیی ضروٗری۔ یِمن ماجن اوس یِمن اولادن صبر دِنٕچ تہٕ ہمت دِنٕچ کوٗشش کرٕنۍ، ضروٗر کرِ ہا یِمن کامیاب حضرت اللہ جل شانہ جل ذکرہ۔ اخلاق تہٕ کردار کُس ہیٚچھنایہِ بچن؟ ہمساے، وۄستاد، درسگاہ؟ نہ، نہ۔ اگر أمِس اخلٲقی تعلیٖم میلہِ، سُہ گژھِ ماجہِ ہٕنٛز تعلیٖم آسُن۔ سُہ گژھِ مٲلۍ سٕنٛز تعلیٖم آسُن۔ أمۍ سُنٛد تواضع، أمۍ سُنٛد پزر، أمۍ سٕنٛز امانت دٲری، أمۍ سٕنٛز رفقت، أمۍ سٕنٛز نرمی، یہِ گژھِ سورُے أمِس میلُن ماجہِ پٮ۪ٹھ، یِتھ پٲٹھۍ تِمن اسلافن نیٚچوٮ۪ن میوٗل، یِمو اسلافن ہٕنٛدیو ماجو پننٮ۪ن اولادن ہٕنٛدۍ تٔے تمام سختی کٔر برداشت۔ تیُتھُے بننُک توفیق۔ وۄنۍ چوٗنٛکہِ اَسہِ چھِ مادیت پرست تہِ چھِ، دُنیا چھُ کٲفی زیادٕ فاروٲرڈ، ایڈوانس ٹیکنالوجی چھِ، اَسہِ چھُ آز پرٛٮ۪تھ اکھ چیٖز AI سی پٮ۪ٹھ پکان۔ آز اگر کلام تہِ کرو، AI سی پٮ۪ٹھ چھُ گژھان۔ وۄنۍ ہیٚتِن اُمتس منٛز تِم فتنہٕ قٲیِم گژھٕنۍ۔ اگر نَے کانٛہہ بچہِ پنُن پان گوٚو بچاوان، یِنہٕ وٲلِس وقتس منٛز گوٚژھ نہٕ یہِ یتھ ایٖمانس تہٕ اسلامس تہِ جنازے کڑُن۔ تِکیازِ دور چھُ کٲفی زیادٕ تیزی سان وۄنۍ ترقی کران۔ امت اسلام کتھ کُن چھُ پکان، یہ ہم بھی اس سے سمجھ نہیں پا رہے ہیں کہ امت کتھ کُن چھُ پکان۔ علماء دیٖنن ہُنٛد یِم تقاریر، یِم نصیحت، یِم دروس، یِم کوٚت چھِ گژھان، یہِ چھُنہٕ سمجھ آز یِوان کینٛہہ۔ تِکیازِ سٲنِس اُمتس منٛز چھُ وٕنکیٚنس زمانہٕ کٲفی زیادٕ ترقی کران۔ یتھ ترقی ہٕنٛدِس دورس منٛز گٔژھۍ نہٕ أسۍ، اللہ بچٲیِن، پننِس ایٖمانس تہِ جنازٕ کڑٕنۍ کینٛہہ۔ یہِ چھِ ماجن مسؤولیت، یہِ چھِ ماجن ذمہ دٲری۔ حضرت امام بخاری رحمۃ اللہ علیہ، ییٚمِس متعلق تُہۍ اکثر چھِو بوزان، قرآنِ کریم پتہٕ اگر کانٛہہ صحیح کتاب، سُہ چھُ صحیح البخاری۔ أمۍ کِتھ پٲٹھۍ لیٚچھ یہِ صحیح البخاری؟ 194 ہجری منٛز چھُ زٮ۪وان امام بخاری، أمِس چھُ ناو محمد بن اسماعیل البخاری رحمۃ اللہ علیہ۔ 194 ہجری، اتھ منٛز چھُ تولد سپدان امام بخاری۔ أمِس تہِ گُزریو مول، یہِ اوس سٮ۪ٹھاہ لۄکُٹ۔ أمِس کٔمۍ کٔر تربیت؟ پِترن، ہمسایو، رشتہٕ دارو؟ نہ۔ اگر امام بخاری امام بخاری بنیو، یہِ بنیو ماجہِ ہٕنٛدِ تربیت سۭتۍ۔ یہِ بنیو ماجہِ ہٕنٛدِ تربیت سۭتۍ۔ امام بخاری چھُ لۄکٹُے، ییٚلہِ أمِس مول چھُ گُزران، سٲرٕے ذمہٕ دٲری چھَس موجی تُلان، مگر یہِ ترٛوو بَجہِ آزمٲیشہِ منٛز اللہ تبارک و تعالیٰ ہن۔ أمِس چھُ چشمن نِوان گاشی بچپنس منٛز رب ذوالجلال۔ وۄنۍ کتہِ آسہِ امام بخاری سُنٛد صحیح البخاری؟ چشمن گوٚو گاشی، وۄنۍ چھنہٕ لایٹ کینٛہہ۔ ییٚمِس نہٕ گاش آسہِ، ییٚمِس نہٕ گاش آسہِ، سُہ کتہِ ونو أسۍ کہِ نہ حظ، أمۍ آسہِ صحیح بخاری لیٚچھمٕژ۔ مگر ماجہِ ہُنٛد دۄہ راتھ یہِ جاے نماز بچھٲیِتھ رۄبس زارٕ پار کرُن، رۄبہ میٲنِس بچس کر یہِ بصارت واپس، میٲنِس بچس کر یہِ بصارت واپس۔ یہِ چھِ ماجہِ فکر پننِس بچہٕ سٕنٛز۔ دۄہ راتھ چھِ یہِ موج علاج معالجہ أکِس ڈاکٹرس، بیٚیِس حکیٖمس، مگر رۄبس زارٕ پار کران، بس اگر میٲنِس بچس میلہِ بصارت، سُہ میلہِ چانہِ اذنہٕ سۭتۍ۔ یہِ موج چھُ مصلی بچھٲیِتھ کٲفی زیادٕ زارٕ پار کران۔ دپان دۄہ بنیو، أمۍ سٕنٛزِ ماجہِ آو خوابس منٛز حضرت ابراہیم علیہ السلام۔ تاریخ چھِ لیکھان، دپان امام بخاری صٲبس متعلق چھُس ونان، گژھ چٲنِس نیٚچوِس کر بصارت واپس ذات ذوالجلال حضرت اللہ۔ یُتھُے موج گٔے بیدار، اتہِ چھُ وُچھان یہِ امام بخاری زیارت کران پننہِ ماجہِ ہٕنٛز بیٚیہِ اکہِ لٹہِ، بیٚیہِ اکہِ لٹہِ ماجہِ ہٕنٛز زیارت کران۔ ییٚتٮ۪تھ چھُ مےٚ سُہ بچہٕ وٕنکیٚنس ذہنس منٛز، یُس تَمہِ وِزٮ۪ن گوٚو تِمن بُرٕ حالاتن ہُنٛد شِکار، ییٚمۍ بچن پننہِ ہمشیرس ووٚنمُت اوس، دوٚپنس، ہے میانہِ بیٚنہِ، ژٕ روٗزِ بے فِکر، چانہِ نِکہُک سورُے انتظام، انصرام، یہِ کرِ چون بوے برداشت۔ میٹرکس اوس یہِ پران، میٹرکس اوس یہِ پران۔ سُہ بچہٕ چھُ مےٚ برابر از برونٛٹھ 10 ؤری، 11 ؤری تہٕ 12 ؤری پٮ۪ٹھ رٲبطسٕے منٛز۔ گوٚو حالاتن ہُنٛد شِکار۔ وارٕ کارٕ اوس وٕچھان، وارٕ کارٕ اوس تمام اُمتس تراوان نظر، مگر اچانک نی بصارت أمِس وحدہ لا شریٖکن۔ اَمہِ پتن ووٚن مےٚ أمۍ، ییٚلہِ أمۍ سٕنٛدسٕے علاقس منٛز اجتماع اوس، یہِ بچہٕ آو، مےٚ اوس پتہ یہِ چھُ پھلٲنۍ، یہِ چھُ وٕچھان۔ اتہِ چھِ علماء برونٛٹھ کنٮ۪تھ بِہِتھ، أمِس پکناوان تھپھ کٔرِتھ، یہِ دپان، "پھلٲنۍ کتہِ چھُ؟ مےٚ چھُ تٔمِس سمکھُن۔" یُتھُے یہِ برونٛٹھ کُن اوٚنُکھ تھپھ کٔرِتھ، مےٚ ووٚن أمِس، "گوٚبرا، کیٛاہ دلیٖل؟ چشمن ہٕنٛز بصارت کتہِ؟" دوٚپُن، "چشمن ہٕنٛز بصارت نی مےٚ وحدہ لا شریٖکن، مگر مےٚ نہ حض چھُنہٕ کُنہِ کُے غم، مےٚ چھُ خٲلی دُکھ اَکہِ چیٖزُک۔ أسۍ ٲسۍ بٲے بارٕنۍ زٕ ٹوٹل، مول موج تہِ چھُ پسماندَے۔ بہٕ تہِ اوسُس تعلیٖم پران، ایجوکیشن حٲصِل کران، تاکہِ بہٕ بناوَن مول تہِ تہٕ موج تہِ پگاہ، یِمن دِمہٕ اصل زندگی۔ ماجہِ ہُنٛد یا أمِس بیٚنہِ ہُنٛد یُس یہِ نِکہُک پروگرام، یہِ کرٕ بہٕ پانے۔ مگر بہٕ حض گوس حالاتن ہُنٛد شِکار، مےٚ حض نی بصارت واپس رۄبن۔" دوٚپُن، أمۍ چیٖزن حض چھُ مےٚ یتھ دِلس زبردست زٔدۍ کٔرمٕتۍ۔ وۄنۍ کِتھ پٲٹھۍ والن بہٕ پنٕنۍ ہمشیر نکھٕ؟ أمِس تہِ ٲس موج کران پتہٕ رۄبس زارٕ پار، "رۄبا، میٲنِس أمِس بچس کر بصارت واپس۔" ٹینتھس تام چھُ بچہٕ وٕچھان، ٹینتھس تام چھُ بچہٕ وٕچھان، 2 مِنٹن ہٕنٛز گٔے تٲر، بصارتٕے گٔے۔ امام بخاری صٲبس تہِ گٔے بصارت، مگر ماجہِ ہٕنٛدۍ تربیتن، ماجہِ ہٕنٛدۍ زارٕ پارن، ماجہِ ہٕنٛدۍ دُعان کٔر أمِس بصارت واپس۔ ییٚلہِ تُہۍ آز وٕچھان چھِو حلقات العلم، ییٚلہِ امام بخاری ریاض الجنتس منٛز اوس آسان، یُتھُے أمِس حدیث مبارک اوس لیکھُن آسان، امام بخاری اوس گۄڈٕ نیران وضو کرنہِ۔ وضو کرنہٕ پتن اوس ریاض الجنتس منٛز پران نمازِ زٕ رکٲژ۔ امہِ پتن اوس لیکھان یہِ قال رسول اللہ صلی اللہ علیہ وسلم۔ یتھ امتس چھُ امام بخاری صٲبُن بوٚڑ احسان کہِ یِم احادیث وٕنکیٚنس بخاری شریفس منٛز چھِ، یِمن احادیثن پٮ۪ٹھ وٕنکیٚنس دارومدار تھٲوِتھ چھِ أسۍ پننٮ۪ن عقایدن، پننہِ منہجُک ہٮ۪کان برملا طور اعلان کٔرِتھ۔ یہِ چھِ أمِس ماجہِ ہٕنٛدۍ یِم کثرت سان دُعا، ییٚمۍ أمِس بچہٕ سٕنٛدِ خٲطرٕ یِم دُعا مٔنگۍ۔ اگر امام اوزاعی ژےٚ میوٗلٕے، یہِ اوس یتیٖم۔ تُہۍ چھِو وٕچھان اتباع التابعیٖنن منٛز چھُ امام اوزاعی رحمۃ اللہ علیہ، سفیان ثوری رحمۃ اللہ علیہ، یہ تو سارے بچپن میں یتیم ہو گئے۔ اگر یِمن تربیت کٔر، تتہِ اوس مول گُزریومُت۔ اگر یِمن بچن تربیت کٔر، تتہِ ٲس ماجہِ ہٕنٛز تربیت بڑٕ اولیٰ۔ سانہِ ماجہِ کورِ چھِ بوزان، بچہِ پالُن گوٚو ٹھیٖک، یِمن گورنمنٹ تعلیٖم کُن توجہ دیُن گوٚو ٹھیٖک، اُمتس منٛز گژھن آسٕنۍ، مُسلمانن منٛز گژھن آسٕنۍ بٔڑۍ بٔڑۍ آفیسرز، مگر یُتھ نہٕ پنُن منہج مُشراوکھ، یُتھ نہٕ پنٕنۍ اسٲسی تعلیٖم مُشراوکھ، یُتھ نہٕ یِمن درسگاہ گژھی مشرف، یُتھ نہٕ کورٮ۪ن گژھی درسگاہ مشرف، نتہٕ چھِ سوشل میڈیا بٔرِتھ۔ نتہٕ چھِ ژےٚ سوشل میڈیا بٔرِتھ۔ نہٕ روٗد بچن ہُنٛد عزت وُنہِ محفوٗظ، نہٕ روٗد سانٮ۪ن کورٮ۪ن ہُنٛد عزت محفوٗظ۔ مےٚ ووٚن ابتداسٕے منٛز، یہ قوم کس ڈگر پہ چل رہی ہے، ہمیں کچھ سمجھ میں نہیں آ رہا۔ مستقبلس منٛز کیٛاہ آسہِ، سُہ چھُ زانان وحدہ لا شریک۔ مگر تھوڑا کٔرِو تُہۍ پننِس پانس منٛز احساس اُجاگر کرنٕچ کوٗشش، تھوڑا گٔژھِو بیدار۔ یُس مٲلِس ماجہِ ہُنٛد یُس یہِ ربط اوس، یہِ تہِ چھُ آز کٲفی زیادٕ ختم۔ اور یہِ مٲلِس تہٕ گوٚبرس یُس ربط اوس، سُہ تہِ چھُنہٕ آز نظرِ گژھان کینٛہہ۔ امام شافعی رحمۃ اللہ علیہ، یہِ کتہِ اوس؟ امام شافعی کِتھ پٲٹھۍ بنیو امام شافعی؟ امام مالک کِتھ پٲٹھۍ بنیو امام مالک رحمۃ اللہ علیہ؟ ابو الحسن الندوی رحمۃ اللہ علیہ، أمۍ سُنٛد وٕچھتو تُہۍ، گرس منٛز اوس نہٕ کٕہٕنۍ، بے بس، بے سہارا، مگر بٔڑۍ امام چھِ یِمو ماجو دِتمٕتۍ یَتھ اُمتس۔ آز ییٚتہِ یُس تۄہہِ وٕنکیٚنَس صدرِ محترم چھُو، أمِس گُزرے پٔتمہِ لٹن والدہ، رۄب کٔرِن تٔمۍ سٕنٛدِس مٲلِس ماجہِ مغفور و مرحوم، تِمن کٔرِن مغفرت عطا رب ذوالجلال۔ تٔمۍ سٕنٛز ماجہِ پرٛژھُکھ، فلان جایہِ چھکھ ژٕ بسان؟ اگر ژٕ یِمن وتن چھکھ وٕچھان آسان، یِمن وتن پٮ۪ٹھ کیٛاہ چھکھ ژٕ وٕچھان؟ کہِ ژٕ کۭژاہ تھزرس چھکھ بسان، ییٚتہِ کوٗتاہ آب و ہوا چھُ کلیٖن، صاف شفاف، کانٛہہ پولیوشن نہٕ۔ مگر أمِس ماجہِ ہُنٛد اوس اَکُے آواز، یہِ چھُ دَپان، بہٕ اگر یِمن وَتن چھَس وٕچھان، بہٕ چھُس پیاران آسان، مےٚ کر واتہِ پنُن نیٚچوٗ گرٕ واپس، یُس وٕنکیٚنس رحلات العلم، خدمت امت، ییٚمہِ منہج خٲطرٕ وٕنکیٚنس پاسبان تہٕ علمبردار۔ یہِ چھِ سورُے یِمن ماجن ہٕنٛز دین، یِم علماء تُہۍ وٕنکیٚنس ساروی کھۄتہٕ بٔڑ قربٲنی چھِ یِمن عٲلمن ہٕنٛدۍ گرِکی دِوان۔ پٔتمہِ لٹن کوٚر أکۍ مولوی صٲبن دُعا، دوٚپُن، تیوٗت دُعا چھُس نہٕ بہٕ علماہن خٲطرٕ کران کینٛہہ، یوٗتاہ بہٕ علماہن ہٕنٛدٮ۪ن گرِکٮ۪ن خٲطرٕ چھُس دُعا کران۔ ماجہِ ہٕنٛز تہِ قربٲنی، ماجہِ ہٕنٛز تہِ قربٲنی، بچن ہٕنٛز قربٲنی، گرِکٮ۪ن ہٕنٛز قربٲنی، مٲلۍ سٕنٛز قربٲنی چھُ یہِ عٲلِم آسان دِوان۔ اور امہِ پتن چھُ اُمتس آسان تربیت، تعلیٖم، عقاید، ایمانیات، عبادات ہیٚچھناوان۔ لہذا اسہِ چھِ سارنٕے من جملہ طور سمنٕچ کوٗشش کرٕنۍ، تاکہِ یتھ اُمتس منٛز گژھن نٔے نٔے گۄلاب، رٕتۍ رٕتۍ گۄلاب بنٕنۍ۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے یہِ بوٚڑ مقام عطا، کامیٲبی تہٕ کامرٲنی کٔرنو عطا۔ دوٚیِم عنصر یُس یتھ خطبہ جمعس منٛز، سُہ گوٚو غیاب التواصل بین الآباء والابناء۔ مٲلِس ماجہِ، مٲلۍ سٕنٛز تہٕ گوٚبرٕ سٕنٛز یۄس یہِ شامس یہِ مشورٕ تہٕ کتھ باتھ اوس گرن منٛز آسان، تۄہہِ چھا باسان آز چھُ سُہ نظرِ گژھان؟ نہ، مول أکِس کُٹھِس منٛز سکریٖن ہٮ۪تھ، نیٚچوٗ بیٚیِس کُٹھِس منٛز سکریٖن ہٮ۪تھ، موج أکِس کُٹھِس منٛز سکریٖن ہٮ۪تھ، کوٗر بیٚیِس کُٹھِس منٛز سکریٖن ہٮ۪تھ۔ ییٚتہِ بہٕ انبیاء کرامن ہُنٛد ذِکِر چھُس پران، تتہِ اوسُس بہٕ صُبحٲے پران نوح علیہ السلام تہٕ بیٚیہِ تٔمۍ سُنٛد نیٚچوٗ۔ نوح علیہ السلامن ووٚن پننِس نیٚچوِس، یُتھُے سٔہلاب آو، نیٚچوٗ چھُ غٲر مُسلِم، نیٚچوٗ غٲر مُسلِم، مگر مشورٕ پرٛژھُن بچس۔ دوٚپنس، یا بنی، اے میانہِ گوٚبرٕ، ارکب معنا، ول کھس مےٚ سۭتۍ یتھ نایہِ۔ ادٕ چھُکھ ژٕ غٲرٕے، ادٕ چھُکھ ژٕ وۄپرٕے، ادٕ چھُکھ ژٕ کٲفرٕے، مگر مٲلۍ سٕنٛز شفقت ٲس أمِس بچس ہٕنٛز تٔی۔ دوٚپنس، یا بنی، نوح علیہ السلامن کتہِ ووٚن پننِس بچس، یا کافر، اے میانہِ نافرمان نیٚچوِ؟ مگر نہ، شفقت سۭتۍ کوٚرنس آلو، دوٚپنس، ہے گوٚبرا، کھس مےٚ سۭتۍ یتھ نایہِ، ولا تکن مع الکافرین، یِمن کٲفرن سۭتۍ مہ گژھ۔ یہِ اوس مٲلِس تہٕ نیٚچوِس مشورٕ آسُن۔ ییٚتہِ ژٕ وٕچھکھ حضرت ابراہیم علیہ السلام بیٚیہِ اسماعیل علیہ السلام ذبح کرنہٕ کہِ وقتہٕ مشورٕ پرٛژھ نا ابراہیم علیہ السلامن، نتہٕ ونہِ ہا أمِس ابراہیم علیہ السلام نیٚچوِس، وۄتھ سا، مےٚ آو اللہ تعالیٰ سُنٛد حُکم، وۄتھ، بہٕ کرتھ ژٕ ذبح۔ دوٚپنس ابراہیم علیہ السلامن، دوٚپنس، گوٚبرا، معاملہٕ گوٚو یِتھ پٲٹھۍ، مےٚ وُچھ خواب، خوابس منٛز چھُ مےٚ اللہ تعالیٰ حُکم دِوان کہِ بہٕ کرتھ ژٕ ذبح، فانظر ماذا تریٰ، ژٕ تہٕ بہٕ کرو مشورٕ، چٲنۍ کیٛاہ راے، چٲنۍ کیٛاہ راے؟ مگر سکریٖنن مۄکلو مشورے، سکریٖنن مۄکلو مشورے۔ دوٚپنس، گوٚبرا، چٲنۍ کیٛاہ راے؟ اسماعیل علیہ السلامن دوٚپنس، یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ اے میانہِ بابہٕ صٲب، یہِ ژےٚ رۄبن حُکم دیُتنَے، ژٕ کر تہِ، ژٕ لبکھ مےٚ صبر کرن والٮ۪ن منٛز۔ یہِ چھُ مشورٕ۔ ییٚلہِ دۄنوٕیو مٲلۍ پُترو کعبہٕ بنوو، رۄب دِیِنو تۄہہِ سارنٕے زیارت کرنُک توفیق۔ تتہِ کتہِ مۄنگ پتہٕ مٲلی یوتن دُعا؟ یِم دۄنوَے مٲلۍ پتھر، ابراہیم تہِ تہٕ اسماعیل تہِ، یِمو دۄنوٕیو کوٚر نا دُعا، ربنا تقبل منا انک انت السمیع العلیم۔ ییٚلہِ یعقوب علیہ السلام تٔمۍ سٕنٛدۍ نیٚچوۍ مشورٕ کوٚرُکھ نا، ہے، یوسف علیہ السلام چھُ لۄکُٹ، بہٕ چھُس أمِس متعلق خوف کھٮ۪وان۔ یہِ مٲلِس تہٕ نیٚچوۍ سُنٛد یہِ مشورٕ یُس گرن منٛز اوس آسان، سٲنۍ گرٕ ٲسۍ نکھران، سانٮ۪ن گرن منٛز اوس انتہٲیی سکوٗن۔ آز نہ چھُ نیٚچوٗ، نہ چھُ مول، نہ چھُ کانٛہہ مشورٕ۔ مول نیران صُبحٲے کتھ کرنہٕ ورٲے اکہِ کوٗنہٕ، نیٚچوٗ نیران کتھ کرنہٕ ورٲے بیٚیہِ کوٗنہٕ۔ امیُک سورُے اثر چھُ اسلٲمی معاشرس پٮ۪ٹھ پٮ۪وان۔ لہذا پانہٕ ؤنۍ تھٲیِو تواصل، پانہٕ ؤنۍ تھٲیِو رٕژر، پانہٕ ؤنۍ تھٲیِو خٲر۔ اللہ تعالیٰ کَرِوٕ سارنٕے آباد تہِ تہٕ کامیاب تہِ۔ یتھ مجمس تہِ دِیِن تا رب ذوالجلال۔ تۄہہِ تھٲیِن سارنٕے سلامت رب کائنات۔ اللہ تعالیٰ کٔرِنو سارنٕے خیر عطا۔ بیٚیہِ بالخصوص یِمن ماجن تہِ دِیِن رٕژ تربیت پننٮ۪ن بچن کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. قال الله تعالى: واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا. وقال جل وعلا: إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين الأربعة أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من أعرض عن دين محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعالوا عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر والله يعلم ما تصنعون.